اسلامس زانہِ نہٕ کٕہٕنۍ۔ یُس اسلام مطابق نکاح کرِ، یُس اسلام مطابق پنٕنۍ معاملات دی پیش کٔرِتھ، أمِس دپن، یہِ گوٚو ڈوٚلمُت، نعوذ باللہ۔ یہِ درٛاو خاندان کہِ رٮ۪واجہِ نِش الگ، یہِ درٛاو سماج کہِ رٮ۪واجہِ نِش الگ، یہِ درٛاو حالاتو نِش الگ۔ أمۍ مون نہٕ مٲلۍ سُنٛد، نعوذ باللہ، أمۍ مون نہٕ ماجہِ ہُنٛد، نعوذ باللہ۔ ماجہِ ونییس، نانا، کینٛژے یوت لاگ مٲنٛز۔ ماجہِ ونییس، سٲرسٕے اتھس ونے نہٕ کینٛہہ، مگر یتھ کینٛژے یوت لاگ مٲنٛز۔ ماجہِ ونیس، اکوے ہُڑ دِ مےٚ وننہٕ گوٚبرا۔ ماجہِ ونیس، وۄنۍ چھے ماسہٕ آمژٕ، پۄپھٕ آمژٕ، پیٚچنہِ آمژٕ، وۄنۍ چھُے رشتہٕ آمُت۔ یِمن رشتہٕ دارن دِ اجازت، یِم کرن توتہِ ہُکٹھا، یِم کرن توتہِ تُمبکھ نارِ ٹھسا پیش۔ کیازِ؟ کٲشُر اسلام چھُ الگٕے، دپان مردس چھُ شوٗبان ودوَن سۭتۍ تہٕ مہراز چھُ شوٗبان ونوَن سۭتۍ۔ تی چھِنہ ونان؟ کٲشِر چھِ ونان، مردس چھُ شوٗبان کمہِ سۭتۍ؟ ودوَن سۭتۍ۔ مہراز کمہِ سۭتۍ چھُ شوٗبان؟ ونوَن سۭتۍ۔ یہِ گوٚو کٲشُر اسلام۔ مگر اسلام چھُ دپان، نا نا، اسلام چھُ دپان، ساز چھُ بدکٲری ہٕنٛز کُنٛز، ساز چھُ بدکٲری ہٕنٛز۔ گٮ۪وُن یُس زن چھُ، یہِ چھُ لہو الحدیث۔ کیٛاہ چھُ؟ لہو الحدیث۔ اتھ ووٚن سورہ لقمانس اندر رب کائنات، ومن الناس، لُکو اندر چھِ کینٛہہ لُکھ تِم، یا رسول اللہ صلی اللہ علیہ وسلم، یِم گامہٕ پتہٕ گامہٕ، یِم قریہِ پتہٕ قریہ، یِم بستی پتہٕ بستی چھِ پھیران۔ کمہِ خٲطرٕ؟ کمہِ خٲطرٕ؟ گٮ۪وَن وان ہٮ۪تھ، گٮ۪ونٕکۍ آلات ہٮ۪تھ، رباب ہٮ۪تھ، باقٕے سارن ہٮ۪تھ۔ کمہِ خٲطرٕ پھیران؟ گامہٕ پتہٕ گامہٕ، قریہ پتہٕ قریہ، بستی پتہٕ بستی۔ تِم چھِ کٕنان گامہٕ پتہٕ گامہٕ لہو الحدیث۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہس کوٚرُکھ بیان، فرموس، لہو الحدیث کیٛاہ گوٚو؟ دوٚپُن، واللہ الغناء، واللہ الغناء۔ بہٕ چھُسو رب سُنٛد قسم ہاوان، یہِ لہو الحدیث گوٚو غنا، یہِ گوٚو گٮ۪وُن، یہِ گوٚو گٮ۪وُن، یہِ گوٚو گٮ۪وُن۔ تہٕ شیخ نور الدینن تہِ ووٚن، سٲری پٔرِو رحمت اللہ علیہ، دوٚپُن، یتھ جایہِ دف تہٕ رباب وزن، تتھ جایہِ شیطان رزان آسہِ، تی آسن کران، یہِ نہٕ آسہِ پزان، توے صاحب بلاے سودان آسہِ۔ نسا گوٚبرا، بیٚیہِ گژھِ یہِ دیٖن اجنبی، ییٚتہِ وننی رسمنٕے دیٖن، رٮ۪واجنٕے دیٖن، ییٚتہِ وننی یہِ چھُ اکھ دۄہ آسان، ییٚتہِ وننی نا نا، وۄنۍ گژھِ کیک تہِ آسُن، وۄنۍ گژھِ فلٲنۍ چیٖز تہِ آسُن، فنگر پرنٹ تہِ آسُن، مگر ژٕ ؤنۍزٮ۪س نا نا، بہٕ چھُس نہٕ یِم چیٖز کرن وول۔ یِم اتھ اجنبی زمانس منٛز تہِ دیٖنس دِن جاے، سنتن دِن جاے، ایٖمانس دِن جاے، یِم کرن دُنیاہس ناراض، مگر ناراض کرن نہٕ ذاتِ پاکہِ حضرت اللہ۔ اسہِ چھُ ونان اکھ عٲلِم، دپان، ییٚلہِ نکاح چھُ آسان سانٮ۪ن گرن منٛز، أسۍ چھِ تمہِ ساتہٕ کوٗشش کران سٲری گژھن رٲضۍ گژھٕنۍ۔ پِترن ووٚن، یہِ گژھِ آسُن، یہِ تہِ چھُ حٲضِر۔ مامن ووٚن، یہِ گژھِ آسُن، یہِ تہِ چھُ حٲضِر۔ ماسٕے ووٚن، یہِ گژھِ آسُن، یہِ تہِ چھُ حٲضِر۔ ہمسایہِ ووٚن، یہِ گژھِ آسُن، یہِ تہِ چھُ حٲضِر۔ دپان، اکوے رشتہٕ چھِ أسۍ ناراض کران، سُہ گوٚو اسلامُک رشتہٕ۔ یا چھُ اَسہِ ناراض گژھُن رۄب، یا چھُ اَسہِ ناراض گژھُن محمد رسول اللہ۔ کیازِ؟ خاندرٕ وِزِ چھِ اکثر مسلمان اسلامس نٮ۪برٕے کڑان پننہِ گرِ۔ کڑان چھِ سا؟ دپان چھِس، اسلام صٲبا، ژٕ چھُکھ مےٚ ٹوٹھ، مگر کیٛاہ ونے، ژٕ اژِ ہٮ۪کھ اندر، مگر اتہِ کری نہٕ ژےٚ میون مول قبوٗل، اتہِ کری نہٕ ژےٚ میٲنۍ موج برداش، اتہِ کری نہٕ ژےٚ میون رشتہٕ برداش۔ وۄنۍ لگے بلاے، دۄن ترٛٮ۪ن دۄہن روز ژٕ نٮ۪برٕ کنے، پتہٕ کرٕ بہٕ بیٚیہِ بحث، پتہٕ کرٕ بہٕ بیٚیہِ حمامن منٛز بحث، پتہٕ کرٕ بہٕ بیٚیہِ دُکانن پٮ۪ٹھ بحث، پتہٕ کرٕ بہٕ بیٚیہِ بازرن منٛز بحث، پتہٕ کرٕ بہٕ بیٚیہِ وانہٕ پینجن پٮ۪ٹھ بحث۔ مگر دۄن ترٛٮ۪ن دۄہن چھُے ژےٚ نٮ۪برٕ کنے روزُن، یوٚتام اتہِ یہِ ویسٹرن کلچر نٮ۪بر نیرِ، یورپن کلچر نٮ۪بر نیرِ، یوٚتام اتہِ یہِ رسم تہٕ رٮ۪واج نٮ۪بر نیرِ، توٚتام لگے بلاے، توٚتام کتہِ روزکھ ژٕ؟ توٚتام روز ژٕ نٮ۪برٕ کنے۔ مگر فرمووُکھ، فطوبى للغرباء، یِم اتھ زمانس اندر تہِ اسلامس دِن جاے، تِمن چھِ مبارک بٲدی دِژمُت، شابٲشی دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شیخ نور الدینٕے پیوٚو مےٚ یاد، سٲری پٔرِو رحمت اللہ۔ شاید ووٚن تٔمۍ اوے، دوٚپُن، ژالُن چھُے وُزمل تَے ترٛٹے، ژالُن چھُے مندنِس گٹکار، ژالُن چھُے مندنِس، ژالُن چھُے یِکوَٹہٕ کھیٚنۍ زہر خار، ژالُن چھُے منٛز اتھس رٹُن نار، ژالُن چھُے منٛز اتھس رٹُن نار۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر، بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: حبب إلي من الدنيا النساء والطيب وجعلت قرة عيني في الصلاة. وقال عليه الصلاة والسلام: أربع من سنن المرسلين: الحياء والتعطر والسواك والنكاح، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دۄہے سۄنتَے رۄپھ زیوٗنُم، دۄہے لُکھ روٗدِم بندگی۔ دۄہے سوٗم کپٹُم تہٕ میوٗنُم، پتو ژیوٗنُم پیٚیَم شرمندگی۔ یہِ ووکھ سونتَے تہِ لونہٕ خردَے، ونٛدس کرِہیس عٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا اسم اللہ۔ رۄب سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، درود و رحمت، درود و عظمت، درود و برکات محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ بعد نماز عصر چھِ أسۍ جامع اہل حدیث شیر باغس اندر مجلس نکاحس اندر وٕنکیٚنس حاضر۔ رۄبس منٛگو اللہ تعالیٰ کٔرِن عالمہٕ چٮ۪ن کورٮ۪ن سان ییٚمِس سانہِ کورِ تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ عالمہٕ کٮ۪ن گُلن سان کٔرِن ییٚمِس سٲنِس گوٚبرس تہِ رٲچھ تہٕ حفاظت پروردگار۔ آمین۔ ترٛیٚیو چیٖزو سۭتۍ چھِ کامیٲبی تہٕ کامرٲنی ہُنٛد وعدٕ۔ ییٚمِس ترٛےٚ نعمژٕ کرِ رۄبن عطا، سُہ فرمووُکھ، یہِ چھُ کامیاب، یہِ چھُ کامران۔ اللہ تعالیٰ کٔرِن یتھ جماعتس تہِ یِم ترٛٮ۪شوَے نعمژٕ عطا۔ امام مسلمن اوٚنمُت حدیث مبارک، فرمووُکھ، قد افلح، بتحقیق گوٚو سُہ کامیاب۔ اکھ گوٚو سُہ گژھِ کامیاب، بیٛاکھ گوٚو سُہ گوٚو کامیاب۔ یہِ چھُ لفظِ قد، یہِ چھُ تاکید۔ امہِ پتہٕ چھُ فعلِ ماضیُک صیغہٕ۔ رۄب فرماوان، بتحقیق گٔے تِم کامیاب۔ کم سا؟ من اسلم، یِمن اللہ تعالیٰ ہن اسلام چھُ کوٚرمُت عطا۔ ییٚمِس اسلام، سُہ چھُ کامیاب، سُہ گوٚو کامیاب۔ اللہ تعالیٰ ہن چھُ تۄہہِ تہٕ مےٚ یہِ نعمت کٔرمٕژ عطا، نمبر 1۔ پتہٕ ونہٕ بہٕ امِچ وضاحت انشاءاللہ۔ دوٚیِم، ورزق کفافا، دوٚیِم چھُ سُہ انسان کامیاب ییٚمِس اللہ تعالیٰ ہن بقدرِ ضروٗرت رزق تھوو بہم۔ ییٖژاہ أمِس رزقٕچ ضروٗرت ٲس، تیوٗتاہ تھووُس آیتن پروردگارن۔ تۄہہِ تہِ کٔرِنو، مےٚ تہِ کٔرِن پننہِ ڈیرٕ سیر پروردگار۔ تُہنٛدِس عیالس تہِ، میٲنِس عیالس تہِ تھٲیِن اللہ تعالیٰ پننہِ ڈیرٕ سیری۔ آمین۔ کٔژ گٔے؟ زٕ۔ گۄڈٕنیُک گوٚو اسلام، دوٚیِم گوٚو بقدرِ ضروٗرت رزق، ترٛیٚیِم وقنعہ اللہ بما آتاہ، ترٛیٚیِم گوٚو ییٚمِس اللہ تعالیٰ ہن اطمینان دیُت، یہِ کینٛژھا عطا کوٚرُس پروردگارن۔ اتھ پٮ۪ٹھ دیُتُس اللہ تعالیٰ ہن اطمینان، یتھ أسۍ ونان چھِ قناعت۔ اللہ تعالیٰ سٕنٛدِس سوٗزمٕتِس پٮ۪ٹھ گوٚو یہِ مطمئن۔ کٔژ چیٖز گٔے؟ ترٛےٚ چیٖز، ترٛےٚ نعمت۔ گۄڈٕنِچ نعمت چھِ، رزقہٕ برونٛٹھ تہِ چھُ ضروٗرت، سۄ گٔے اسلام۔ امے اسلام سۭتۍ چھُ اسہِ عزت تہٕ وقار۔ پلو ہیٚکن اسہِ الگ الگ ٲسِتھ، زبان ہیٚکہِ اسہِ الگ الگ ٲسِتھ، قوت رفتار ہیٚکہِ اسہِ الگ الگ ٲسِتھ، زینُن ہیٚکہِ اسہِ الگ الگ ٲسِتھ، مینُن ہیٚکہِ اسہِ الگ الگ ٲسِتھ، مگر ییٚمۍ چیٖزن أسۍ تمام لُکن منٛز چھِ بنٲومٕتۍ، among all the people we are richest, also luckiest، سُہ کُس چیٖز چھُ؟ سُہ چھُ اسلام۔ رۄبن چھُ تۄہہِ تہٕ مےٚ کوٚرمُت اسلام عطا۔ یِہوٚے اسلام چھُ کمپلیٹ وے آف لایف۔ یِہوٚے اسلام چھُ مکمل ضابطۂ حیات۔ اتھ اسلامس اندر چھنہٕ پرگی، کیازِ رۄبن کوٚر پانے بیان، الیوم اکملت لکم دینکم واتممت علیکم نعمتی۔ ذی الحجہ اوس، 9 ذی الحجہ اوس، میدان عرفاتس اندر ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، 1 لچھ کھۄتہٕ زیادٕ صحابہ ٲسۍ سۭتۍ۔ گۄڈٕنیُک حج تہٕ ٲخری حج فرض گژھنہٕ پتہٕ ادائیگی اندر انن نبی رحمت صلی اللہ علیہ وسلم۔ أتھۍ حجۃ الوداع کِس موقعس پٮ۪ٹھ کٔر پروردگارن آیت کریمہ نازل، الیوم اکملت لکم دینکم۔ أزکہِ دۄہ کوٚر پروردگارن تُہنٛدِ خٲطرٕ دیٖن مکمل یا رسول اللہ صلی اللہ علیہ۔ واتممت علیکم نعمتی، بیٚیہِ کٔر پننٮ۪ن نعمتن ہٕنٛز اتمام پروردگارن۔ ورضیت لکم الاسلام دینا، بیٚیہِ کوٚر تُہنٛدِ خٲطرٕ رۄبن اکھ دیٖن پسند یتھ ناو چھُ اسلام۔ وۄنۍ تھٲیزیو پنٕنۍ تمام معاملات تابع أتھۍ اسلامس۔ وۄنۍ تۄہہِ خوشی آسیا، غم آسیا، زینُن آسیا، مینُن آسیا، تولُن آسیا، خرچاوُن آسیا، لاگُن آسیا، کرُن آسیا، کھیوٚن آسیا، چیوٚن آسیا، وۄنۍ تھٲیزیو تُہۍ سورُے أتھۍ اسلامس تابع، تیٚلے چھِو تُہۍ مسلمان۔ یِہوٚے اسلام چھُ تۄہہِ مکمل گایڈنس کران عطا۔ یِہوٚے اسلام چھُ تۄہہِ تہٕ مےٚ ونان، ییٚلہِ تۄہہِ نکاح آسِوٕ، تُہۍ کِتھ پٲٹھۍ کٔرِو۔ یی چھُ خطبہ نکاح۔ یہِ بنوو مےٚ تمہیٖد۔ رۄب فرماوان، ییٚلہِ تُہۍ مسلمان چھِو، مسلمان آسنہٕ کِس حیثیتس منٛز چھُ تۄہہِ ہٹہِ تہٕ مٹہِ، تۄہہِ ہٹہِ تہٕ، زٕ لفظ کٔرۍ مےٚ کٲشِر استعمال، تۄہہِ چھُ ہٹہِ تہِ، تۄہہِ چھُ مٹہِ تہِ۔ ییٚلہِ تۄہہِ نکاح آسہِ، اسلام مطابق کٔرۍزیو۔ تۄہہِ ونن گرِکۍ، تۄہہِ ونن ہمساے، تۄہہِ ونن رشتہٕ دار، تۄہہِ ونہِ معاشرٕ، تۄہہِ ونہِ سماج، ہُہ چیٖز گژھِ آسُن، یہِ چیٖز گژھِ آسُن، ہُہ رسم گژھِ آسُن، یہِ رسم گژھِ آسُن۔ مگر ییٚلہِ تُہۍ مسلمان چھِو، تُہۍ مٲنۍزیو نہٕ سماجُک دباو کینٛہہ، تُہۍ مٲنۍزیو نہٕ رسومات، بدعات تہٕ خرافات کینٛہہ۔ تُہۍ مٲنۍزیو تی، یہِ تۄہہِ اسلام ونِوٕ، یہِ تۄہہِ اسلام، تیٚلے چھِو تُہۍ وفادار، تیٚلے چھِو تُہۍ، نتہٕ چھُ ناو واریاہن۔ مگر یِمن گوٚبرن کٔرِن اللہ تعالیٰ عمرِ برکت، یِمن کورٮ۪ن کٔرِن، یِمن کورِ مالٮ۪ن کٔرِن، یِمن گوٚبرٕ مالٮ۪ن کٔرِن عمرِ منٛز برکت پروردگار۔ یِمن اللہ تعالیٰ یتھ پُر فتن تہٕ پُر آشوب دورس منٛز تہِ چھُ اسلام مطابق پنُن نکاح کرنُک کردار تہٕ توفیق کرن عطا ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُنہٕ سہل کتھ کینٛہہ۔ یُتھ نہٕ تۄہہِ باسان آسہِ، یہِ چھِ سہل کتھ۔ وٕنکٮ۪ن کِس دورس منٛز اسلام مطابق پنُن نکاح دیُن پیش کٔرِتھ، اکہِ طرفہٕ چھُ آسان سماجُک دباو، بیٚیہِ طرفہٕ چھُ آسان رشتہٕ دارن ہُنٛد دباو، بیٚیہِ طرفہٕ چھُ آسان یارن دوستن ہُنٛد دباو۔ پتہٕ یِم سٲری نظر انداز کرٕنۍ، پتہٕ سارنٕے سۭتۍ جنگ کٔرِتھ، پنُن پان دیُن آلویز آن دی ٹریک پیش کٔرِتھ، پتہٕ پنُن پان دیُن اسلام مطابق پیش کٔرِتھ، یہِ چھَنہٕ سہل کتھا۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یِم گوٚبٕرۍ فیس بُک چھِ چلاوان، ریکارڈ یوت کٔرۍزیو، لایو کٔرۍزیو نہٕ کٕہٕنۍ، نہ لایو کٔرِو کانٛہہ، یہِ چھُ منع۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، زمانہ واتہِ، مسلم شریف کُے حدیث چھُ، زمانہ واتہِ میٲنِس اُمتس، بدأ الاسلام غریبا، اسلام گوٚو شروع تہِ اجنبی حالتس منٛز۔ کتھ منٛز؟ اسلامس زانہِ ہے نہٕ کٕہٕنۍ، زانہِ ہے سا؟ ییٚلہِ حض رسول اللہ صلی اللہ علیہ وسلم یتھ زمانس منٛز، پننِس دورِ مبارکس منٛز، یتھ اُمتس منٛز، ییٚلہِ اسلامٕچ شروعات کٔر نبی رحمت صلی اللہ علیہ وسلمو، کیٛاہ ووٚن ہٮ۪س؟ ساروٕے ووٚنُس، یہِ کیٛاہ نوٚو دیٖن چھُکھ ونان؟ یی ووٚن ہٮ۪س۔ ساروٕے ووٚنُس، ژٕ چھُکھ ڈوٚلمُت، نعوذ باللہ، ژٕ چھُکھ مجنون، نعوذ باللہ، ژٕ چھُکھ شٲعر، نعوذ باللہ، ژٕ چھُکھ دیوانہٕ، نعوذ باللہ۔ ساروٕے۔ فرماوان، بیٚیہِ تہِ واتہِ زمانہٕ۔ اسلام آو کتھ حالتس منٛز؟ اجنبی حالتس منٛز۔ بدأ الاسلام غریبا وسیعود کما بدأ غریبا۔ میانہِ اُمتیو، اسلام گژھِ وۄنۍ بیٚیہِ اکہِ پھِرِ غریب۔ اسلامس زانہِ وۄنۍ نہٕ کٕہٕنۍ، یُس اسلام مطابق نکاح کرِ، یُس اسلام مطابق پنٕنۍ معاملات دی پیش کٔرِتھ، أمِس دپن، یہِ گوٚو ڈوٚلمُت، نعوذ باللہ، یہِ درٛاو خاندان کہِ رٮ۪واجہِ نِش الگ، یہِ درٛاو سماج کہِ رٮ۪واجہِ نِش الگ، یہِ درٛاو حالاتو نِش الگ۔ أمۍ مون نہٕ مٲلۍ سُنٛد، نعوذ باللہ، أمۍ مون نہٕ ماجہِ ہُنٛد، نعوذ باللہ۔ ماجہِ ونییس، نانا، کینٛژے یوت لاگ مٲنٛز۔ ماجہِ ونییس، سٲرسٕے اتھس ونے نہٕ کینٛہہ، مگر یتھ کینٛژے یوت لاگ مٲنٛز۔ ماجہِ ونیس، اکوے ہُڑ دِ مےٚ وننہٕ گوٚبرا۔ ماجہِ ونیس، وۄنۍ چھے ماسہٕ آمژٕ، پۄپھٕ آمژٕ، پیٚشنہِ آمژٕ، وۄنۍ چھُے رشتہٕ آمُت۔ یِمن رشتہٕ دارن دِ اجازت، یِم کرن توتہِ ہُکٹھا، یِم کرن توتہِ تُمبکھ نارِ ٹھسا پیش۔ کیازِ؟ کٲشُر اسلام چھُ الگٕے، دپان مردس چھُ شوٗبان ودوَن سۭتۍ تہٕ مہراز چھُ شوٗبان لنوَن سۭتۍ۔ تی چھِنہ ونان؟ کٲشِر چھِ ونان، مردس چھُ شوٗبان کمہِ سۭتۍ؟ ودوَن سۭتۍ۔ مہراز کمہِ سۭتۍ چھُ شوٗبان؟ لنوَن سۭتۍ۔ یہِ گوٚو کٲشُر اسلام۔ مگر اسلام چھُ دپان، نہ نہ، اسلام چھُ دپان، ساز چھُ بدکٲری ہٕنٛز کُنٛز، ساز چھُ بدکٲری ہٕنٛز۔ گٮ۪وُن یُس زن چھُ، یہِ چھُ لہو الحدیث۔ کیٛاہ چھُ؟ لہو الحدیث۔ اتھ ووٚن سورہ لقمانس اندر رب کائنات، ومن الناس، لُکو اندر چھِ کینٛہہ لُکھ تِم، یا رسول اللہ صلی اللہ علیہ وسلم، یِم گامہٕ پتہٕ گامہٕ، یِم قریہ پتہٕ قریہ، یِم بستی پتہٕ بستی چھِ پھیران۔ کمہِ خٲطرٕ؟ کمہِ خٲطرٕ؟ گٮ۪وَن وان ہٮ۪تھ، گٮ۪ونٕکۍ آلات ہٮ۪تھ، رباب ہٮ۪تھ، باقٕے سارن ہٮ۪تھ۔ کمہِ خٲطرٕ پھیران؟ گامہٕ پتہٕ گامہٕ، قریہ پتہٕ قریہ، بستی پتہٕ بستی۔ تِم چھِ کٕنان گامہٕ پتہٕ گامہٕ لہو الحدیث۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہس کوٚرُکھ بیان، فرموس، لہو الحدیث کیٛاہ گوٚو؟ دوٚپُن، واللہ الغنا، واللہ الغنا۔ بہٕ چھُسو رب سُنٛد قسم ہاوان، یہِ لہو الحدیث گوٚو غنا، یہِ گوٚو گٮ۪وُن، یہِ گوٚو گٮ۪وُن، یہِ گوٚو گٮ۪وُن۔ تہٕ شیخ نور الدینن تہِ ووٚن، سٲری پٔرِو رحمت اللہ علیہ، دوٚپُن، یتھ جایہِ دف تہٕ رباب وزن، تتھ جایہِ شیطان رزان آسی، تی آسن کران۔ یہِ نہٕ آسہِ پزان، توے صاحب بلائے سودان آسی۔ نسا گوٚبرا، بیٚیہِ گژھِ یہِ دیٖن اجنبی۔ ییٚتہِ وننی رسمنٕے دیٖن، رٮ۪واجنٕے دیٖن۔ ییٚتہِ وننی یہِ چھُ اکھ دۄہ آسان۔ ییٚتہِ وننی نانا، وۄنۍ گژھِ کیک تہِ آسُن، وۄنۍ گژھِ فلٲنۍ چیٖز تہِ آسُن، فنگر پرنٹ تہِ آسُن، مگر ژٕ ؤنۍزٮ۪س نانا، بہٕ چھُس نہٕ یِم چیٖز کرن وول۔ بدأ الإسلام غريبا وسيعود كما بدأ غريبا فطوبى للغرباء۔ مگر اکھ جماعت آسہِ امہِ سۭتۍ، یِمن شاباش تہٕ مبارک دیُت محمد رسول اللہ۔ ییٚمِس شاہد گوٚبرس، ییٚمِس شایستہ کورِ، ییٚمِس علی محمدس، یِمن سارنٕے مشتاق احمدس، یِمن دیتن دُنیا مبارک یا مت دیتنکھ، ییٚمِس میٲنِس گوٚبرس دیتن دُنیا مبارک یا مت دیتنس، ییٚمِس مبارک آسہِ دیُتمُت رسول اللہ صلی اللہ علیہ وسلمو، تمہِ سۭتۍ چھا تھوٚد کانٛہہ؟ تھوٚد چھا کانٛہہ؟ مبارک چھُ دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلمو۔ کمن؟ فطوبى للغرباء، یِم اتھ اجنبی زمانس منٛز تہِ دیٖنس دِن جاے، سنتن دِن جاے، ایمانس دِن جاے۔ یِم کرن دُنیاہس ناراض، مگر ناراض کرن نہٕ ذاتِ پاکہِ حضرت اللہ۔ اسہِ چھُ ونان اکھ عٲلِم، دپان ییٚلہِ نکاح چھُ آسان سانٮ۪ن گرن منٛز، أسۍ چھِ تمہِ ساتہٕ کوٗشش کران سٲری گژھن رٲضۍ گژھٕنۍ۔ پِترن ووٚن یہِ گژھِ آسُن، یہِ تہِ چھُ حٲضِر۔ مامن ووٚن یہِ گژھِ آسُن، یہِ تہِ چھُ حٲضِر۔ ماسٕے ووٚن یہِ گژھِ آسُن، یہِ تہِ چھُ حٲضِر۔ ہمسایہِ ووٚن یہِ گژھِ آسُن، یہِ تہِ چھُ حٲضِر۔ دپان اکوے رشتہٕ چھِ أسۍ ناراض کران، سُہ گوٚو اسلامُک رشتہٕ۔ یا چھُ اَسہِ ناراض گژھُن رۄب، یا چھُ اَسہِ ناراض گژھُن محمد رسول اللہ۔ کیازِ؟ خاندرٕ وِزِ چھِ اکثر مسلمان اسلامس نٮ۪برٕے کڑان پننہِ گرِ، کڑان چھِ سا؟ دپان چھِس، اسلام صٲبا، ژٕ چھُکھ مےٚ ٹوٹھ، مگر کیٛاہ ونے، ژٕ اژِ ہٮ۪کھ اندر، مگر اتہِ کری نہٕ ژےٚ میون مول قبوٗل، اتہِ کری نہٕ ژےٚ میٲنۍ موج برداش، اتہِ کری نہٕ ژےٚ میون رشتہٕ برداش۔ وۄنۍ لگے بلاے، دۄن ترٛٮ۪ن دۄہن روز ژٕ نٮ۪برٕ کنے، پتہٕ کرٕ بہٕ بیٚیہِ بحث، پتہٕ کرٕ بہٕ بیٚیہِ حمامن منٛز بحث، پتہٕ کرٕ بہٕ بیٚیہِ دُکانن پٮ۪ٹھ بحث، پتہٕ کرٕ بہٕ بیٚیہِ بازرن منٛز بحث، پتہٕ کرٕ بہٕ بیٚیہِ وانہٕ پینجن پٮ۪ٹھ بحث۔ مگر دۄن ترٛٮ۪ن دۄہن چھُے ژےٚ نٮ۪برٕ کنے روزُن، یوٚتام اتہِ یہِ ویسٹرن کلچر نٮ۪بر نیرِ، یورپن کلچر نٮ۪بر نیرِ، یوٚتام اتہِ یہِ رسم تہٕ رٮ۪واج نٮ۪بر نیرِ، توٚتام لگے بلاے، توٚتام کتہِ روزکھ ژٕ؟ توٚتام روز ژٕ نٮ۪برٕ کنے۔ مگر فرمووُکھ، فطوبى للغرباء، یِم اتھ زمانس اندر تہِ اسلامس دِن جاے، تِمن چھِ مبارکبٲدی دِژمٕژ، شابٲشی دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شیخ نور الدینٕے پیوٚو مےٚ یاد، سٲری پٔرِو رحمت اللہ۔ شاید ووٚن تٔمۍ اوے، دوٚپُن، ژالُن چھُے وُزمل تَے ترٛٹے، ژالُن چھُے مندنِس گٹہٕ کار، ژالُن چھُے مندنِس، ژالُن چھُے یِکوَٹہٕ کھیٚنۍ زہر خار، ژالُن چھُے منٛز اتھس رٹُن نار، ژالُن چھُے منٛز اتھس رٹُن نار۔ واریاہ گژھنی ناراض، مگر گژھن دُنیا ناراض، ناراض گژھِ نہٕ گژھُن ذاتِ پاکہِ حضرتِ۔ یی چھُ خطبہ نکاح، گۄڈنِچ آیہِ چھِ یی ونان، اتقوا الله حق تقاته۔ ژٕ کٔمِس کھوژکھ؟ پننِس رۄبس۔ دُنیاہس کھوژِ نہٕ۔ اگر ژٕ دُنیاہس کھوژُکھ، تیٚلہِ چھُ غلطٕے کرُن۔ تیٚلہِ چھُ تی کرُن یہِ آز سٲری کران چھِنہ کران۔ امہِ ساتہٕ چھِ أسۍ سٲری أچھ ٹُوان، حنفی ٲسۍتن، اہل حدیث ٲسۍتن، دیوبندی ٲسۍتن، دپان، مولوی صٲب، وۄنۍ چلیو مےٚ۔ وۄنۍ؟ تیٚلہِ کر چلہِ وۄنۍ؟ ییٚلہِ قیامت یی۔ امہِ ساتہٕ چھُنہٕ کٲنٛسے چلان۔ کیازِ؟ حکمرٲنی چھِ نِمٕژ مستوراتو، حکمرٲنی چھِ نِمٕژ خواتیٖنو۔ تِم چھِ دپان، ہُہ چیٖز گژھِ آسُن، مردس چھُ پٮ۪وان سرنڈر، مردس چھُ پٮ۪وان سرنڈر کرُن۔ مگر رۄب فرماوان، یا ایھا الذین آمنو، اے مشتاق احمدہ گوٚبرٕ مالیا، اے علی محمدہ کورِ مالیا، تُہۍ کیٛاہ کٔرِو کٲم؟ اتقوا الله حق تقاته۔ تُہۍ کٔمِس کھوٗژِو؟ پننِس رۄبس کھوٗژِو۔ یتھ شیخ نور الدیننٕے ووٚن، بیٚیہِ ونہٕ بہٕ، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، یُس کھوژِ ذاتس، تس کھوژِ۔ کٔمۍ ووٚن؟ شیخ نور الدین۔ یُس کھوژِ ذاتس، تس کھوژِ۔ ادٕ کون جنتہٕ انسان؟ ییٚلہِ أسۍ رۄبس نِش گٔے بے خوف، آز چھُ اَسہِ سورُے دُنیا کھوژناوان۔ موسمی حالات تہِ خراب۔ خراب چھا؟ یہِ چھا وٕچھمُت؟ یہِ آز چھِ أسۍ وٕچھان۔ آز اوس کٔمۍ تام دیُتمُت فیس بُکس، کُس تام بیوٗٹھمُت دانڈوٗرِس منٛز، پتہٕ دیُتمُت پنُن اتھٕ کتھ؟ أچھن۔ روتا ہے، روتے ہوئے اپنی تصویر اس نے پیش کی ہے کہ یہِ دانہِ چھُ ونان مےٚ گوٚژھ آسُن سگ، یہِ دانہِ چھُ ونان مےٚ گوٚژھ آسُن۔ دعائیں مانگی جاتی ہے، اللہ کے حضور بلبلایا جاتا ہے، گڑگڑایا جاتا ہے، لیکن جب ہم اللہ کے خوف سے بے ڈر ہوئے ہیں، جب ہم نے اللہ کو ناراض کیا ہوا ہے، تب ہماری دعائیں کام نہیں آئے گی تب تک، جب تک ہم نہ اپنے آپ کو بدل ڈالیں گے۔ اللہ فرماتا ہے، مجھ سے ڈرو، دنیا سے مت ڈرو۔ دنیا آپ کو بہت کچھ کرنے کے لیے مجبور کرے گی۔ دنیا آپ کو یہاں بھی وہاں بھی اللہ کی نافرمانی میں مبتلا فرمائے گا، مبتلا کرے گا، لیکن آپ کو دنیا سے ڈرنے کی ضرورت نہیں ہے۔ آپ کو اگر ڈرنا ہے تو اللہ سے ڈریے، ربس کھوٗژِ۔ کیازِ؟ ولا تموتن الا وانتم مسلمون۔ وۄنۍ اگر ژٕ کھوٗژُکھ نہٕ ربس، رب چھُ دپان، ہتا مرُن ہا چھُے۔ وُنۍ پوٚر اَسہِ جمعہ، اللہ تعالیٰ کٔرِن قبوٗل یِم اَسہِ دُعا مٔنٛگۍ۔ اتھ منٛز پوٚر نہٕ مےٚ آز نہ سورہ اعلیٰ، نہ پوٚر مےٚ سورہ غاشیہ، کیازِ قنوت اوس کرُن۔ کمہِ خٲطرٕ؟ بٲرشہِ خٲطرٕ۔ مےٚ پٔرۍ لۄکٕٹۍ زٕ سورہ، اکھ پوٚر مےٚ سورہ ضحیٰ، بیٚیہِ پوٚر مےٚ سورہ الم نشرح لک صدرک۔ مگر عام چھِ أسۍ پران نمازِ اندر جمعہ دۄہ گۄڈنِچ رکٲژ اندر سورۃ الاعلیٰ، دوٚیمہِ رکٲژ اندر سورۃ الغاشیہ۔ سورۃ الغاشیہ منٛز چھُ رب دپان، ان الینا ایابہم ثم ان علینا۔ ہتا ییٚتہِ زن کھوٗژُکھ نہٕ مےٚ، گژھکھ کوٚت؟ گژھکھ کوٚت ونن والیا؟ گژھکھ کوٚت بوزن والیا؟ ان الینا ایابہم ثم ان علینا حسابہم۔ تۄہہِ سارنٕے چھُ واپس گژھُن اللہ تعالیٰ سٕنٛدِس دربارس کُن، چھُنہ واپس گژھُن؟ ییٚلہِ أسۍ مردٕ چھِنہ دفن کران، مردٕ حض چھِنہ دفن کران، دفن کرنہٕ وِزِ ییٚمہِ ساتہٕ عام ٲسۍ وٕنیُک تامَتھ ترٛےٚ مۄٹھ چھِنہ ترٛاوان میٚژ أسۍ، تَمہِ ساتہٕ کیٛاہ ٲسۍ پران أسۍ؟ علماء دَپان، یہِ چھُنہٕ ضروٗری کینٛہہ، یہِ ٲسۍ پران أسۍ، منہا خلقناکم وفیہا نعیدکم ومنہا نخرجکم تارۃ اخریٰ۔ امیُک معنی تہِ گژھِ نا زاننٕچ کوٗشِش کرُن۔ أسۍ چھِ أمِس میتس ترٛےٚ مۄٹھ میٚژ ترٛاونہٕ وِزِ ٲسمٕتۍ وٕنیُک تام ونان، منہا خلقناکم، اَمے میٚژِ نِش کوٚرُکھ پٲدٕ پروردگارن۔ کمہِ نِش؟ وفیہا نعیدکم، أتھۍ میٚژِ کُن دِتُکھ اَسہِ واپس دٲرِتھ۔ کتھ کُن دِتُکھ؟ میٚژِ کُن دِتُکھ واپس دٲرِتھ۔ ومنہا نخرجکم تارۃ اخریٰ، اَمے میٚژِ منٛز کڑی دوبارٕ کھڑا پروردگار۔ ثم ان علینا حسابہم، ییٚلہِ کھڑا کرِ ژےٚ مےٚ پروردگار، اتے کرِ پننہِ دربارٕ کُنسٕے زٔنِس پانس برونٛہہ کنہِ پننِس بندس تہٕ بندی کھڑا۔ امہِ پتہٕ دپٮ۪س، ول دِ مےٚ حساب، مےٚ 60 ؤری، 40 ؤری، 50 ؤری، 70 ؤری کٔری عطا، ون کیٛاہ چھُتھ کوٚرمُت؟ یکدم انٮ۪س پنٕنۍ پنٕنۍ فایل برونٛہہ کُن پروردگار، پنٕنۍ پنٕنۍ کیسٹ انہِ برونٛہہ کُن پروردگار۔ دپٮ۪س، اقرأ کتابک کفیٰ بنفسک الیوم علیک حسیبا۔ کورِ مالے، یہِ گٔے چٲنۍ کیسٹ، گوٚبرٕ مالے، یہِ گٔے چٲنۍ کیسٹ، ونن والے، یہِ گٔے چٲنۍ کیسٹ، بوزن والے، یہِ گٔے چٲنۍ کیسٹ، یہِ گوٚو چون نامہ اعمال، یہِ گوٚو چون دفتر، یہِ گوٚو أمۍ سُنٛد دفتر۔ ہتہٕ سا وٕچھ کیٛاہ چھُتھ کوٚرمُت۔ اگر فرما بردٲری آسن کٔرمٕژ تہٕ کامیاب، اگر نافرمٲنی آسن کٔرمٕژ تہٕ بچٲیِتھ ہیٚکہِ سا کانٛہہ؟ ہیٚکہِ سا کانٛہہ؟ پیٖر صٲب بچایہِ سا، درویش صٲب بچایہِ سا، مولوی صٲب بچایہِ سا، موج بچایہِ سا، مول بچایہِ سا، پِتر بچایہِ سا؟ رب دپان خطبہ نکاح کِس گۄڈنِکسٕے آیس منٛز، ولا تموتن الا وانتم مسلمون۔ اے میانہِ بندٕ، مرُن چھُ، یُتھ نہٕ مرنہٕ پتہٕ پھسکھ رب العالمین سٕنٛدِس دربارس اندر۔ یُس رب العالمین سٕنٛدِ دربارٕ پھسیو، تٔمِس آسہِ نہٕ سُفٲرِشی کانٛہہ، تٔمِس آسہِ نہٕ مۄکلاون وول کانٛہہ، تٔمِس آسہِ نہٕ کٕہٕنۍ امہِ نِش چھُٹکارا دِنہٕ وول۔ یہِ گوٚو گۄڈٕنیُک آیہِ۔ دوٚیمِس آیس منٛز دپان رب، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منہا زوجہا۔ نکاح کرن والیو، آبٲدی کٔرنیو، خۄشحٲلی کٔرنیو، محبت کٔرنیو، رٕژر کٔرنیو، خیر کٔرنیو، بلٲیی کٔرنیو، امن و شانتی کٔرنیو عطا پروردگار، نکاحس کٔرنیو دۄشوٕنی برکت عطا پروردگار۔ آمین۔ رب فرماوان، مےٚ کٔرمو أکسٕے نفسس نِش پٲدٕ، تٔمِس نِش کوٚرُم تسُنٛد جورٕ پٲدٕ۔ مول تہِ چھُو کُنُے، موج تہِ چھو کُنی، نہ چھُو لڑکہٕ تھوٚد، نہ چھو لڑکی تھٔز، نہ چھُو کورِ مول تھوٚد، نہ چھُو گوٚبرٕ مول تھوٚد۔ رب فرماوان، مول چھُو سارنٕے آدم علیہ الصلوۃ والسلام، موج چھو سارنٕے حوا علیہ السلام۔ رب فرماوان، وبث منہما رجالا کثیرا ونساء۔ یِمنٕے دۄن نِش کٔر مردن تہٕ مستوراتن ہٕنٛز ذُریت پٲدٕ ربن۔ رب فرماوان، گۄڈنیُک رشتہٕ یُس دُنیاہس اندر وجوٗدس منٛز آمُت، نہ چھُ مول موج آمُت گۄڈنیتھ پٲدٕ کرنہٕ، نہ چھُ بوے بیٚنہِ آمُت گۄڈنیتھ پٲدٕ کرنہٕ، نہ چھُ پِتٕر تہٕ مام آمُت گۄڈنیتھ پٲدٕ کرنہٕ۔ رب فرماوان، گۄڈٕ بنوو مےٚ دُنیاہس اندر دۄن بٲژن ہُنٛد رشتہٕ۔ کمن؟ دۄن بٲژن ہُنٛد رشتہٕ۔ رب فرماوان، یِمنٕے دۄن بٲژن نِش کٔر پروردگارن انسٲنی ذُریت پٲدٕ۔ از چھُہون امے انسٲنی ذُریت منٛز تُلان میون شاہد گوٚبُر، میٲنۍ شایستہ کوٗر، یِم چھُہوکھ میانہِ یژھنہٕ سۭتۍ رلاوان تہٕ بناوان شریٖکِ حیات۔ رب فرماوان، رشتہٕ چھِو نہٕ تُہۍ جوڑن وٲلۍ، رشتہٕ جوڑن وول چھُو پروردگار۔ کیازِ تقدیٖر چھُ بنوومُت پروردگارن کر؟ از نہٕ، ؤری برونٛٹھ نہٕ، 2 ؤری برونٛٹھ نہٕ، دُنیا بناونہٕ برونٛٹھ 50,000 ؤری۔ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری تقدیٖر بنوومُت پروردگارن۔ أتھۍ تقدیٖرس اندر اوس لیکھِتھ، لڑکہٕ آسہِ میون شاہد گوٚبُر، لڑکی آسہِ شایستہ کوٗر۔ یِمن سپدِ نکاح 19 محرم آسہِ، ییٚلہِ لُکھ آسن کھوژان محرمس اندر نکاح کرنس، ییٚلہِ لُکھ آسن دپان، نہ نہ، یتھ رٮ۪تس اندر گژھِ نہٕ کرُن نکاح، یتھ رٮ۪تس اندر گژھِ نہٕ کرٕنۍ فلٲنۍ کٲم، یتھ رٮ۪تس اندر چھُ نعوذ باللہ توہم پرستی نال وولمُت۔ مگر اکھ جماعت آسہِ، تِم آسن دپان، نہ نہ، یہِ چھُ اللہ تعالیٰ ہن بنوومُت ساروٕے رٮ۪تو منٛز گۄڈنیُک تعظیٖمُک رٮ۪تھ، یتھ ووٚن ربن پانے، افضل الصیام بعد رمضان شہر اللہ المحرم۔ ساروٕے کھۄتہٕ افضل تریٖن رمضان چھُ روزٕ تھاونہِ چھِ کمہِ پتہٕ؟ ماہِ رمضان پتہٕ، ییٚتھۍ رٮ۪تس منٛز، یتھ رٮ۪تس ووٚن ربن، یہِ ہسا گوٚو میون رٮ۪تھ۔ کٔمۍ سُنٛد رٮ۪تھ؟ ذاتِ پاکہِ حضرت اللہ مبارک، ییٚمِس کورِ مٲلِس تہٕ گوٚبُر مٲلِس رب سٕنٛدِس رٮ۪تس منٛز کوٚر یِمو نکاح پننٮ۪ن گوٚبرن۔ فرماوان، یہِ نکاح کوٚروٕ تۄہہِ مےٚ عطا، ییٚلہِ یہِ نکاح مےٚ کوٚروٕ تۄہہِ عطا، وۄنۍ چھُسو بٕے ونان، واتقوا اللہ الذی تساءلون بہ والارحام۔ ییٚلہِ رشتہٕ کوٚروٕ ربن عطا، وۄنۍ کٔرۍزیو اتھ رشتہٕ کِس بارس منٛز خوفِ خدایس منٛز پنُن پان رب سٕنٛدے خٲطرٕ پیش۔ سُہ کیٛاہ گوٚو؟ رشتس دیٖزیو دۄہ کھۄتہٕ دۄہ محبت، پیار، خیر، بلٲیی، رٕژر، تھدر، وقار، امن، شانتی۔ یُتھ نہٕ، اللہ بچٲیِن، رشتس کُنہِ قٕسمُک ٹھیس واتنٲیِو، یُتھ نہٕ لڑکی ہٕنٛز یہِ کمزوری ہائی لائٹ کٔرِو، لڑکہٕ سٕنٛز کمزوری ہائی لائٹ کٔرِو۔ تۄہہِ آوٕ پانہٕ ؤنۍ وننہٕ سورہ بقرہس اندر، ہن لباس لکم وانتم لباس لہن۔ ژٕ بنیوکھ میون گوٚبُر أمِس بچی لباس، یہِ میٲنۍ بچی بنے أمِس گوٚبرس لباس۔ یِتھ پٲٹھۍ لباس چھُ پردٕ کران، اگر مےٚ أنٛدرۍ کِنۍ آسہِ جسمس داغ تہِ، تۄہہِ یِیا بوزنہٕ؟ یِیا۔ اگر تۄہہِ آسہِ داغ، مےٚ یِیا بوزنہٕ؟ کیازِ؟ پٮ۪ٹھٕ چھُ کیٛاہ لٲگِتھ؟ لباس۔ یِتھ پٲٹھۍ یہِ لباس چھُ، اکھ چھُ یہِ زیٖنت دِوان، بیٚیہِ چھُ یہِ أکِس انسانس گرمی تہٕ سردی نِش بچاوان، بیٚیہِ چھُ یہِ أکِس انسانس پردٕ کران۔ رشتہٕ گوٚو یِہوٚے، تُہۍ کٔرۍزیو أکِس اکھ پردٕ، خوٗبصوٗرتی دیٖزیو أکِس اکھ، مِٹھاس دیٖزیو أکِس اکھ، خیر خواہی دیٖزیو أکِس اکھ، بلٲیی دیٖزیو أکِس اکھ، اسنٲوۍزِہون پنٕنۍ خاندارِنۍ، اسنٲوۍزِہون پنُن خاندار، پانہٕ ؤنۍ کٔرۍزیو سٮ۪ٹھاہ محبتس منٛز پنُن پان پیش کٔرِتھ، یِتھ پٲٹھۍ محبت کوٚر سانٮ۪ن ماجن سۭتۍ سٲنۍ روحٲنی مٲلۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہاو، ژےٚ تہٕ مےٚ چھُ اکھ نکاح، اصلی ٲسۍ کرٕنۍ اسہِ گۄڈٕنیتھ زٕ۔ کٔژ؟ تۄہہِ گوٚوا مُشکِلٕے؟ کٔژ ٲسۍ کرٕنۍ گۄڈٕ؟ یہِ حض چھُ قرآن۔ قرآن چھُ ونان، فانکحوا ما طاب لکم من النساء مثنی وثلاث والرباع۔ اللہ تعالیٰ فرماوان سورہ نساء ہس منٛز، مستوراتن منٛز یِمن سۭتۍ تُہۍ یژھِو تِمن سۭتۍ کٔرِو نکاح، مگر گۄڈٕ کٔژن سۭتۍ کٔرِو؟ مثنی۔ کٔژن سۭتۍ؟ دۄن سۭتۍ۔ کٔژن سۭتۍ؟ پتہٕ ترٛٮ۪ن سۭتۍ، پتہٕ ژورن سۭتۍ۔ گۄڈٕنیتھ چھُنہٕ اکٲے کینٛہہ، گۄڈٕنیتھ چھِ زٕ، پتہٕ چھِ ترٛےٚ، پتہٕ کٔژ چھِ؟ پتہٕ پتہٕ چھُ لاسٹُک آپشن، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً۔ ہرگاہ نہٕ دۄن، ترٛٮ۪ن، ژورن سۭتۍ ہیٚکِو تُہۍ انصاف کٔرِتھ، تیٚلہِ چھِ اَکٲے۔ اگر ییٚتہِ دوٚیِم کرو واز بوزِ نا؟ اگر حض مولوی صٲب دوٚیِم کرِ، أمِس بوزیا پتہٕ کانٛہہ واز؟ کٕہٕنۍ بوزٮ۪س نہٕ واز۔ ہتا أمۍ ہا کوٚر دوٚیِم نکاح، أمۍ ہا کوٚر۔ کٔشیٖرِ منٛز چھِ انہِ گٔٹ، ییٚتہِ چھِ بدکٲری خٲطرٕ دروازٕ یَلہٕ، مگر دوٚیمہِ نکاح خٲطرٕ چھُنہٕ دروازٕ یَلہٕ۔ خانٛدرٕ والٮ۪ن مُتعلق چھےٚ شکایت یِوان، شکایت چھےٚ یِوان۔ اگر خانٛدرٕ وٲلِس اوس وننہٕ آمُت، اگر نہٕ ژےٚ گۄڈٕنِکۍ نکاح سۭتۍ شِکم سیٖری گٔیی، دوٚیِم کر۔ کٔژِم کر؟ ییٚلہِ نہٕ دوٚیمہِ نکاح سۭتۍ تہِ شِکم سیٖری گژھی، تیٚلہِ کٔژ کرکھ؟ مگر نکاح کٔرزِ، بدکٲری کٔرزِ نہٕ۔ کٔشیٖرِ منٛز تھٲیِکھ بدکٲری ہٕنٛدۍ دروازٕ یَلہٕ، مگر نکاحُک دروازٕ کوٚرُکھ۔ قرآن مجیدن ونان، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ"، سورہ نورس منٛز، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ"، یِم تۄہہِ منٛز بے نکاح، تِم کٔرزیو نکاح۔ اگر بہٕ اتھ ایامہس کرٕ شرح، واریاہ وقت لگہِ، مختصر کرٕ بہٕ۔ یہِ گٔے تِم یِمن خاندار چھُ گُزریومُت، خاندارِنۍ چھِ گُزریمٕژ، طلاق چھُ گوٚمُت، یا خلع چھُن ہیوٚتمُت، یا انہٕرۍ چھِ، سٲری چھِ اتھ منٛز یِوان۔ کٲنٛسہِ چھُ خاندر ٲسِتھ، خاندر گُزریومُت، یعنی جورٕ گُزریومُت، خاندار گُزریومُت یا خاندارِنۍ گُزریمٕژ۔ کٲنٛسہِ چھُ خاندارنہِ ہیوٚتمُت خلع، یا کٲنٛسہِ چھُ خاندارنہِ دیُتمُت طلاق، یِمن تہِ چھُ وننہٕ آمُت نکاح کٔرزیو۔ ییٚتہِ اگر 30 وُہرِس نکاح گُزرِ، أمِس آسن پتہٕ زٕ بچہِ، یا 35 وُہرِس نکاح گُزرِ، أمِس آسن زٕ بچہِ، أمِس چھِ پتہٕ ونان، یِم بچہِ أسۍ کھٮ۪مہوے زہر اگر ژےٚ دوٚیِم نکاح کوٚرُتھ۔ ونان چھِ سا؟ پتہٕ چھِ أمِس ونان گرِکۍ تہِ، دپان چھِس، وۄنۍ چھپ ژٕ یِمنٕے پتہٕ۔ کمن پتہٕ؟ بچن پتہٕ۔ یہِ چھا دیٖن کِنہٕ یہِ چھِ جہالت؟ یہِ چھِ جہالت۔ عبداللہ ابن مسعود چھُ فرماوان رضی اللہ عنہ، فرماوان، اگر میانہِ زندگی ہٕنٛدۍ کنفرم آسن 10 دۄہ، کٔژ دۄہ؟ مےٚ آسہِ کنفرم، مےٚ چھِ زندگی ہٕنٛدۍ اونلی 10 ڈیز ریمینڈ۔ کٔژ دۄہ؟ 10 دۄہ۔ 10 دۄہن تہِ کرٕ نہٕ بہٕ پسند بہٕ گژھٕ آسُن بے نکاح۔ کٔژن دۄہن؟ 10 دۄہن تہِ کرِ نہٕ بے نکاح روزُن پسند کُس؟ عبداللہ ابن مسعود۔ ییٚتہِ چھُ منڈُس تُلناوان 30 ؤرین۔ 30 ؤرین چھا تُلناوان؟ 40 ؤرین چھا تُلناوان؟ وجہ؟ Because of me and you, because of my ignorance and also your ignorance. میانہِ جہالت کہِ وجہ، چانہِ جہالت کہِ وجہ چھُ یہِ چیٖز گژھان۔ فرماوان، دۄن سۭتۍ کٔرِو نکاح، ترٛٮ۪ن سۭتۍ کٔرِو نکاح، ژورن سۭتۍ کٔرِو نکاح۔ لاسٹُک آپشن چھُ، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا۔ یہِ واز تہِ چھُ کمٕے یِوان پرنہٕ، یہِ واز تہِ چھُ بوزنہٕ یِوان کمٕے۔ یہِ واز چھُنہٕ زیادٕ وٮ۪ژان کمن؟ مُسلمانن۔ یِمن گژھِ آسُن پننہِ مزاج۔ اگر مولوی صٲبن یِہنٛدِ مزاج منٲفی دیٖن کوٚر بیان، یہِ چھُنہٕ مولوی صٲب اصل۔ ییٚمہِ مُطابق مقتدی آسن، تمہِ مُطابق گژھِ ییٚتہِ واز یُن۔ توے چھِ کران ییٚتہِ سبحان اللہ، پتہٕے نہٕ آسان أسۍ کیٛاہ چھِ بوزان۔ سبحان اللہ، ہتا ووٚن کیٛاہ مولوی صٲبن؟ سبحان اللہ۔ اللہ تعالیٰ چھُ بہتر، اللہ تعالیٰ چھُ بہتر زانان ووٚن کیٛاہ مولوی صٲبن۔ پتہٕ چھِ لاسٹس ونان پروردگار، ہتا میانہِ بندہ، اگر نہٕ دۄن، ترٛٮ۪ن، ژورن ہیٚککھ انصاف کٔرِتھ، تیٚلہِ چھے اکھ گُنجٲیش، تیٚلہِ چھے اکھ، نتہٕ اگر زٕ ہیٚککھ پٲلِتھ، تیٚلہِ کٔرزِ کٔژ؟ ییٚمہِ ساتہٕ ریشو گژھِ، تۄہہِ زن ونہٕ بہٕ کتھ، ییٚمہِ ساتہٕ ریشو گژھِ 1/50، 50 آسن زنہِ، اکھ آسہِ مرد، تمہِ ساتہٕ کیٛاہ بنہِ؟ ییٚمہِ ساتہٕ 1/50 گژھِ ریشو، تمہِ ساتہٕ کیٛاہ بنہِ؟ تمہِ ساتہٕ میلہِ یِمن کورٮ۪ن پردٕ، ییٚلہِ اسلٲمی روٗلِنگ پٮ۪ٹھ عمل کرو، سُہ گوٚو ییٚلہِ ژور ژور کیٛاہ کرو؟ ژور ژور نکاح کرو، تیٚلہِ میلہِ یِمن۔ اگر تمہِ ساتہٕ تہِ وۄنۍ مُسلمان بہٕ کرٕ اکوے، پردٕ میلیا؟ پردٕ میلیا؟ نہ، پردٕ میلہِ نہٕ۔ یہِ چھُ اسلامن تھٲومٕژ گُنجٲیش۔ فرماوان، ییٚلہِ وۄنۍ مےٚ کوٚروٕ تۄہہِ نکاح عطا، رسول اللہ صلی اللہ علیہ وسلمس ٲسوٕ 12 نکاح۔ کٔژ نکاح؟ سُہ اوس تِہنٛدِ خٲطرٕ خاص۔ اَسہِ چھُ ژورن تام اجازت۔ بیک ٹایم ٲسۍ تِمن نو نکاح۔ کٔژ نکاح؟ نو۔ نوونی ٲسۍ گژھان یِہوے دِگر پٔرِتھ یُس ژےٚ تہٕ مےٚ پوٚر۔ دِگر پٔرِتھ ٲسۍ نوونی گژھان نظر دِنہِ محمد رسول اللہ۔ أکسٕے نِش ٲسۍ نا رات گُزاران، صرف ٲس یِوان زٕ رٲژ حصہٕ ہفتس منٛز، سُہ گوٚو حضرت عائشہ رضی اللہ۔ أمِس ٲس پنٕنۍ رات دِژمٕژ بی بی سودہ، بی بی سودہ بنت زمعہ چھِ تٔمِس ونان، سودہ بنت زمعہ رضی اللہ تعالیٰ، سۄ ٲس بٕڑٕ، تٔمِس ٲس نہٕ پیغمبر صلی اللہ علیہ وسلم سٕنٛز رات ضروٗرت۔ تۄہہِ توٚرا کتھ فکرِ؟ تٔمِس ٲس نہٕ پیغمبر صلی اللہ علیہ وسلم سٕنٛز روتل ضروٗرت۔ تٔمۍ ووٚن، بہٕ چھَس پنٕنۍ روتل وقف کران۔ انہرِس چھِ اکٲے نکاحن منٛز، سۄ کۄس چھِ؟ عائشہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ لہذا دِمہٕ بہٕ پنٕنۍ راتھ کٔمِس؟ عائشہ رضی اللہ تعالیٰ عنہس۔ دِگرٕ پتہٕ ٲسۍ یِمن نووٕنی سانٮ۪ن ماجن خبر ہیٚنۍ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ دۄن بٲژن ہُنٛد رشتہٕ کیٛاہ اوس۔ نووے ماجہِ کران بیان، ییٚلہِ سٲنِس حجرِ مبارکس کُن اوس تشریف مبارک انان۔ اگر کانٛہہ موج آسہِ ہے امہِ دۄہ کمزور روٗزمٕژ، أمۍ آسہِ ہے نہٕ ہیوٚکمُت پانہٕ ڈُیِتھ کینٛہہ، پانے اوس جاڑوٗ تُلان محمد رسول اللہ، پانے اوس کمرن صفٲیی کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوری، أمۍ آسہِ ہے نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، اوٹ اوس پانے مٲنٛڈان، ژوٚٹ اوس پانے بناوان جناب نبی برحق صلی اللہ علیہ وسلم۔ عائشہ فرماوان، ونہو گوٚبُر میانیو، مےٚ نا اوس وۄنۍ تگان اوٹٕے مانٛڈُن، مےٚ نا ٲس وۄنۍ تگان ژوٚٹٕے بناوٕنۍ، مگر بہٕ تہِ ٲسٕس کوٗشِش کران اوٹ مانٛڈنٕچ۔ ژھاوٕج ٲس یِوان، سۄ ٲس نِوان اوٹٕے چھکرٲیِتھ۔ مےٚ اوس پٮ۪وان اوٹ مانٛڈنَے آرام۔ اورٕ اوس تُہُنٛد روحٲنی مول محمد رسول اللہ صلی اللہ علیہ وسلم انان تشریف مبارک۔ ییٚلہِ تِم میٲنِس حجرس منٛز ٲسۍ واتان، اتہِ اوس آسان اوٹ مانٛڈنَے تہٕ ژوٚٹ بناونَے، مےٚ اوس آسان آرام پیوٚمُت۔ عقل کیٛاہ چھِ ونان؟ بیدار کٔرِہُن عائشہ، دٔپِہُس، اوٹ مانٛڈ تہٕ ژوٚٹ بناو۔ ژٕ کر تھوڑا اِمیجِن پانس سۭتۍ، بہٕ تہِ کر۔ اگر ژٕ دفتر پٮ۪ٹھ یِکھ یا دُکان پٮ۪ٹھ یِکھ یا زٔمیٖن پٮ۪ٹھ یِکھ، پتہٕ اگر اتہِ آسہِ چاے کرنَے، بیٚیہِ آسہِ بتہٕ رننَے، ژٕ تہٕ بہٕ کیٛاہ کرو؟ اللہ تعالیٰ چھُ بہتر زانان، تٔمِس رٹہِ نا ییٚتہِ ڈسٹرکٹ ہسپتال رٹہِ نا سا؟ اللہ تعالیٰ چھُ بہتر زانان، شاید رٹنس نہٕ۔ سیوٚدُے چھِ سۄ والٕنۍ، یا چھِ برزُل والٕنۍ، یا چھِ صوُر والٕنۍ۔ تیٖتیٛاہ دِمہوس چوب أسۍ۔ یہِ چھُ یِوان نبوتٕچ ذمہٕ دٲری نکھٕ وٲلِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتہِ چھُ اوٹ مانٛڈنَے، ژوٚٹ۔ عقل چھِ ونان بیدار کٔرِہُن، مگر اخلاقِ مبارک چھُ ونان محض ترٛٲیہُس آرامس خلل۔ پننہِ دستِ مبارکہٕ چھُ اوٹ مانٛڈان تہٕ ژوٚٹ بناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِ بیدار کران چانہِ تہٕ میانہِ ماجہِ، وۄتھ ژوٚٹ تھٲوٕے تیار سید المرسلین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر۔ فرماوان ییٚلہِ نکاح کوٚروٕ، وۄنۍ بٔنۍزیو أکِس اکھ پیار دِنہٕ وٲلۍ، محبت دِنہٕ وٲلۍ، أکِس اکھ کٔرۍزیو ہیلپنگ ہینڈ پیش۔ مرد چھُ تیٚلہِ دیٖندار ییٚلہِ یہِ خاندارنہِ سۭتۍ رُت آسہِ۔ ریٚسہِ سۭتی یوت گوٚو نہٕ دیٖن، گۄڈو ہیوٚر یزار تھاونہٕ سۭتی یوت گوٚو نہٕ دیٖن، کلس پٮ۪ٹھ ٹوٗپۍ تھاونہٕ سۭتی یوت گوٚو نہٕ دیٖن کینٛہہ، نٮ۪ماز پرنہٕ سۭتی یوت گوٚو نہٕ دیٖن کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلمو دیُت معیار، اگر مرد آسہِ پرٛزناوُن، یہِ کمہِ سۭتۍ پرٛزنٲوہُن؟ ان من خیارکم احسنکم اخلاقا۔ تۄہہِ ساروٕے مسلمانو منٛز چھُ بہتر سُہ یُس با اخلاق آسہِ۔ کیٛاہ آسہِ؟ با اخلاق۔ وۄنۍ زن آسہِ أمِس مردٕ سُنٛد اخلاق تۄہہِ پرٛزناوُن، یہِ کتہِ پرٛزنٲیِو؟ خیارکم و خیارکم لنسائہم۔ فرماوان، یہِ اخلاق کٔرۍزیو أمۍ سُنٛد چیک أمۍ سٕنٛزِ گرواجنہِ نِش۔ ییٚلہِ گرواجِنۍ دی گوٲہی، یہِ چھُ مےٚ سۭتۍ رُت، دٔپۍزیو، یہِ چھُ با اخلاق۔ اگر گرواجنہِ دوٚپ، یہِ چھُ نٮ۪ماز پٔرِتھ یِوان، پتہٕ چھُ آسان گوٚمُت بتس اورٕ یورٕ، سِنِس اورٕ یورٕ، پتہٕ چھُ مےٚ لیٚکھ ژاران، پتہٕ چھُ مےٚ چوب دِوان، پتہٕ چھُ مےٚ ظُلم کران، ادٕ چھُ برونٛٹھمِس صفس پران نٮ۪ماز، جمعہ دۄہ ییٖتن نٮ۪ماز پرنہِ، حنفی شٲفی ؤنۍتن پانس، مگر دیٖندار دیُت نہٕ قرار اسلامن۔ دیٖندار چھُ تیٚلہِ ییٚلہِ کٔمِس سۭتۍ رُت آسہِ؟ پننہِ خاندارنہِ سۭتۍ رُت آسہِ۔ کوٗتاہ رُت؟ یوٗتاہ رُت اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، اذا اتمت فاتمها، ییٚلہِ خاندر کرکھ، خاندرٕ پتہٕ ییٚلہِ پانس کھٮ۪کھ، اکھ لُقمہٕ ترٲوزِ پننِس ٲسس، بیٛاکھ لُقمہٕ کٔمِس ترٛایکھ؟ خاندارنہِ ہٕنٛدِس ٲسس۔ یُس لُقمہٕ خاندارنہِ ہٕنٛدِس ٲسس منٛز ترٛایکھ، سُہ لیکھی صدقس منٛز، اجر و ثوابس منٛز ذاتِ پاکہِ حضرت اللہ۔ اگر سانٮ۪ن گرن منٛز نیٚچوٗ ہایہِ یہِ کردار، مول کریا کتھ؟ زٕ ترٛےٚ رٮ۪تھ چھِ گُزران، ییٚتہِ چھُنہٕ مول موج پتہٕ کتھٕے کران۔ اوٚتام چھُ دپان، یہِ چھُ مےٚ آنکھوں کا تارا۔ خاندر چھِ کران نیٚچوِس، امہِ پتہٕ چھُ دپان، یے مۄکلیو، مۄکلیو۔ ہے گوٚو کوٚت سا؟ ہے کوٚت سا گوٚو؟ یہِ چھُنہٕ حظ خاندارنہِ سۭتۍ وۄنۍ آسان، یہِ کتہِ حظ چھُ اَسہِ پرٛژھان؟ ہتو، أمۍ ہا کٔر تازٕ خاندر، ژٕ کر پنُن لۄکچار یاد، ژےٚ تہِ آسٮ۪تھ پانٛژھ شےٚ رٮ۪تھ گُزٲرمٕتۍ خاندارنہِ سۭتۍ بڑٕ رٕتۍ پٲٹھۍ۔ اگر ژےٚ خاندر کوٚرُتھ پننِس بچس، وۄنۍ دِ أمِس تہِ پننہِ خاندارنہِ سۭتۍ رٕتۍ پٲٹھۍ پنٕنۍ لمحات بسر۔ میون ونُن مقصد یُتھ نہٕ کانٛہہ غلط نی، مول موج چھُ ترٛاوُن، مول موج چھُنہٕ قطعاً ترٛاوُن، مگر ییٚلہِ ژےٚ بچس کوٚرُتھ خاندر، وۄنۍ چھِ أمِس خاندارنہِ ہٕنٛدۍ تہِ حقوٗق۔ أمِس چھُ اسلام ونان، "فآت کل ذی حق حقہ"، پرٛٮ۪تھ کٲنٛسہِ حقدارس دیٖزِ پنُن حق، خاندارنہِ ہٕنٛدۍ حقوٗق تہِ دیٖزٮ۪س نکھٕ والنہٕ۔ کیازِ وننہٕ آو، ییٚمۍ خاندارن خاندر کوٚر، پتہٕ کٔرِن نہٕ خاندارنہِ ہٕنٛدۍ حقوٗق نکھٕ والنُک کردار پیش کینٛہہ، تٔمِس تُلہِ میدانِ محشرس منٛز پروردگار، نٮ۪صبٕے جسم آسٮ۪س، نٮ۪صبس کرٮ۪س فالج پروردگار۔ ییٚمۍ نہٕ پننٮ۪ن خاندارنٮ۪ن ہُنٛد حقوٗق آسہِ نکھٕ وٲلمٕتۍ، ییٚمۍ خاندارنٮ۪ن آسہِ ظُلم تہٕ زیادتی کٔرمٕژ۔ مگر اُمت چو کوریو، تُہۍ تہِ تھٲیِو یاد، ییٚتہِ مردس یہِ وننہٕ آو، تتہِ آوُے ژےٚ تہِ وننہٕ، اگر ژےٚ خاندار آسی رٲضۍ، تیٚلہِ چھے اللہ تعالیٰ سٕنٛز رضامندی۔ اگر خاندار آسی ناراض، تیٚلہِ چھُے رۄب تہِ ناراض۔ ترٛٮ۪ن شخصن ہٕنٛز نٮ۪مازٕے چھُے نہٕ قبوٗل کران پروردگار۔ کٔژن شخصن ہٕنٛز؟ وُنۍ پوٚر اَسہِ دِگر۔ اگر زِندٕ تھٲوِ رۄبن، شام پرو، پتہٕ پرو کھۄفتن پانٛژوے وقت۔ مگر اکھ خاتوٗن تہِ پرِ پانٛژوے وقت۔ ییٚلہِ یہِ سلام چھِ پھِران، أمِس چھُ اسلام دپان، نٮ۪مازٕے چھے نامنظوٗر۔ یہِ چھِ اسلامس کُن رجوع کران، مےٚ کیازِ نٮ۪ماز نامنظوٗر؟ أمِس چھُ اسلام دپان، خاوند چھُے ناراض۔ کُس چھُے ناراض؟ ییٖتِس کالس خاوند چھُے ناراض، نہ کرے فرض قبوٗل، نہ کرے سنت قبوٗل۔ یہِ چھِ خاتوٗن عرض کران، مےٚ کتھ پٮ۪ٹھ خاوند ناراض؟ أمِس چھُ اورٕ سننِ ترمذی کہِ حوالہٕ جواب دِنہٕ یِوان، ژےٚ ہاے ٲسٕے توٚنٛدرس پٮ۪ٹھ ژوٚٹ میٲنۍ کورِ، از ونو گیسس پٮ۪ٹھ اوسُے بتہٕ سیُن چٲنۍ، ژےٚ کوٚرُے خاوندن آلو، ژےٚ دوٚپُتھ گۄڈٕ کرٕ بہٕ بتہٕ تیار، سیُن تیار، چاے تیار۔ اسلام چھُے دپان، نا گوٚبرا، ییٚلہِ خاوند کرِ آلو، بتہٕ گژھن کمزور، سیُن گژھن کمزور، چاے گژھن کمزور، مگر گوٚبُر میون، خاوندٕ سٕنٛدِس آلوس لٲگۍ زِ نہٕ ژیر۔ اگر ژیر لوگُتھ، خاوند روٗدُے گنٹس، أڑِس گنٹس، دوٗنس گنٹس ناراض۔ ییٖتِس کالس خاوند ناراض، تیٖتِس کالس چھِ عرشہِ تہِ ناراضگی۔ اگرے گوٚبُر میون اتھ حالتس اندر گُزریکھ، پنُن خاوند اوسُے ناراض، اسلام چھُے دپان جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیَس نہٕ پروردگار۔ مگر وۄنۍ نیران نیران بوز ییٚمہِ خطبہ نکاحُک پیغام، اگر خاوندٕ سٕنٛز آسہِ اطاعت، کٔمۍ سٕنٛز؟ خاوندٕ سٕنٛز آسہِ اطاعت، بیٚیہِ گژھِ نہٕ آسٕنۍ اتھ سۭتۍ سۭتۍ ترٛےٚ اوصاف۔ اکھ گژھِ آسٕنۍ خاوندٕ سٕنٛز اطاعت، بیٚیہِ گژھِ نہٕ آسٕنۍ ترٛےٚ صفت۔ گۄڈٕنیُک صفت کوٚرُے بیان، اذا صلت المرأة خمسها، ییٚلہِ یہِ خاتوٗن تہِ آسہِ پانٛژھ وقت نماز ادا کرن واجِنۍ، یُتھ نہٕ بانگ بوٗزِتھ وَنہِ ہتہٕ سا بانگ پرِہی، یہِ پٔرٕکھ نہٕ مردسٕے یوت، یہِ پرِہی ژےٚ تہِ بانگ۔ یِتھ پٲٹھۍ أمِس چھُ وضوٗ کرُن، نماز پرٕنۍ، یِتھے پٲٹھۍ چھُے ژےٚ تہِ وضوٗ کرٕنۍ تہٕ نماز پرٕنۍ۔ برابر گژھِ آسٕنۍ زندگی اندر نماز۔ ییٚلہِ نماز آسی برابر اتھ سۭتۍ سۭتۍ، وصامت شہرہا، بیٚیہِ گژھِ آسٕنۍ ماہِ رمضان چہِ روزٕ برابر، گٔے زٕ صفت۔ ترٛیٚیِم صفت، واحصنت فرجہا، بیٚیہِ گژھِ پننِس شرم گاہس آسٕنۍ حفاظت۔ پننِس جسمس کٔرزِ حفاظت، پننِس کردارس کٔرزِ حفاظت۔ اکھ آسی نماز، بیٚیہِ آسی ماہِ رمضان چہِ روزٕ برابر، بیٚیہِ آسی پننِس کردارس، پننِس شرم گاہس حفاظت۔ گٔے ترٛےٚ صفت۔ ژوٗرِم صفت، واطاعت بعلہا، بیٚیہِ آسی پننِس خاوندٕ سٕنٛز فرما بردٲری۔ کٔژ صفت؟ ژور۔ کٔژ صفت؟ جنتس چھِ ٲٹھ دروازٕ، جہنمس چھِ ستھ دروازٕ۔ جنتس کٔژ چھِ؟ ٲٹھ۔ جہنمس کٔژ چھِ؟ واز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ جماعت گژھِ باب الصلاۃ کِنۍ جنتس دٲخل، بیاکھ جماعت گژھِ باب الریان کِنۍ جنتس دٲخل، بیاکھ جماعت گژھِ باب الزکوٰۃ کِنۍ، بیاکھ جماعت گژھِ باب التوبہ کِنۍ، بیاکھ جماعت گژھِ باب الصدقہ کِنۍ، بیاکھ جماعت گژھِ باب الجہاد کِنۍ، بیاکھ جماعت گژھِ باب الحج کِنۍ، ٲٹھوے دروازٕ گٔنٛزراوان۔ مجلس اندر اوس ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ مُسلمانہ سُہ ییٚمِس جنت کیو ٲٹھوٕے دروازو آلو گژھِ، ول یپٲرۍ گژھ جنتس دٲخل، یپٲرۍ گژھ جنتس دٲخل۔ یورٕ فرماوان رسول اللہ صلی اللہ علیہ وسلم، "انی لارجو انت منہم"، مےٚ چھُ وۄمید ژٕ چھُکھ تِمن اندر۔ اے ابا بکر، ژٕ چھُکھ تِمن اندر یِمن جنت کیو ٲٹھوٕے دروازو آلو گژھِ۔ ابا بکر یپٲرۍ گٔژھِو دٲخل، ابا بکر یپٲرۍ گٔژھِو دٲخل، ابا بکر یپٲرۍ گٔژھِو دٲخل، رضی اللہ تعالیٰ عنہ۔ مردو منٛز آیہِ أکسٕے یہِ بشارت دِنہٕ، مگر یۄس میٲنۍ کوٗر پانٛژھ وقت نماز پرن واجِنۍ، یۄس میٲنۍ کوٗر ماہِ رمضان چہِ روزٕ تھاون واجِنۍ، یۄس میٲنۍ کوٗر پننہِ شرمہِ حفاظت کرن واجِنۍ، یۄس میٲنۍ کوٗر پننِس خاوندس اطاعت کرن واجِنۍ، محشر گژھِ بپا، أمِس خاتوٗنہِ یی پیغام دِنہٕ، "فلتدخل الجنة من أي أبواب شئت"۔ اے خاوندٕ سٕنٛز فرما بردٲری منٛز موت لبن واجنہِ کوٗرِ، اے نماز گزار کوٗرِ، اے روزدار کوٗرِ، اے پننِس کردارس رٲچھ کرن واجنہِ کوٗرِ، اے پنُن خاوند رٲضۍ کرن واجنہِ کوٗرِ، ٲٹھوٕے دروازو ییٚمہِ دروازٕ خۄش چھُے، تمہِ دروازٕ گژھ جنتس اندر دٲخل۔ ٲٹھوٕے دروازو دِیس جنتس اژنُک اجازت ذاتِ پاکہِ حضرت اللہ۔ نکاح کوٚروٕ پانہٕ ؤنۍ، کٔرِو نکاحس رٕژر، خیر، بلٲیی، وقار، مقام، عزت کٔرِہُس عطا۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ کورِ مالیو، گوٚبرٕ مالیو، پانہٕ ؤنۍ چھُو نکاح برونٛہہ کمٹمنٹ تہٕ ایگریمنٹ کوٚرمُت۔ تۄہہِ چھُو ووٚنمُت، مےٚ چھُ کوٗرٕے یوت ضروٗرت۔ کوٗرٕے چھےٚ نا ضروٗرت؟ کِنہٕ بیٚیہِ کینٛہہ؟ کورِ مٲلۍ سٕنٛدِ گرِ چھےٚ بیٚیہِ کینٛہہ ضروٗرت؟ داج ما ضروٗرت؟ ڈاوری ما ضروٗرت؟ بستر ما ضروٗرت؟ چھِنا پتہٕ ژھانڈان؟ واریاہ چھِ پران مسجدن منٛز، یُتھ نہٕ یِمن میٲنِس شاہد گوٚبرس یا باقین ہتک گژھِ۔ واریاہ چھِ پران مسجدن منٛز نکاح، مایکن پٮ۪ٹھ نکاح، تمہِ ساتہٕ ہاوان زٲوۍ جار۔ أتھۍ چھِ ونان کٲشُر، دپان چھِس، "حرام چانہِ گرِ۔" کوٚرُن گۄڈے حرام۔ مطلب، کیازِ کوٚرُتھ حرام؟ دپان چھِس، "حرام چانہِ گرِ۔" کُس چھُس ونان؟ گوٚبرٕ مول۔ یہِ چھا دیٖن حرام کرُن؟ یہِ گٔے جہالت۔ کھیٚیِو سا، اگر پانہٕ ؤنۍ بتہٕ پھوٚل تہِ کھیٚیِو، تتھ چھُنہٕ حرجہِ۔ البتہ اسراف تہٕ تبذیر مہٕ کٔرِو۔ چایہِ دام مہ چیٚیِو، کانٛہہ حرجہِ چھُ۔ امہِ ساتہٕ چھِ بڑٕ زٲوۍ جار ہاوان۔ نہ سا، نہ، نہ۔ ژوٚٹ تہِ گژھِ آسٕنۍ بڑٕ سادٕ، بیٚیہِ گژھِ آسُن کہوٕ کپہ۔ اصل گوٚو، الحمدللہ۔ بیٚیہِ اَنَے بہٕ کھٔزٕر یورَے سۭتۍ۔ أڑۍ چھِ دِوان اورَے ژوٚٹ تہِ سۭتۍ، الحمدللہ۔ مےٚ حظ گٔیی تَتہِ رۄپیَس 10,000 خرٕچ، تِم تہِ دِتۍ مےٚ یورَے، الحمدللہ۔ کورِ مٲلِس ترٛووُے نہٕ مےٚ ژۄچَن ہُنٛد بوج تہِ، چایہِ ہُنٛد بوج تہِ کینٛہہ۔ پتہٕ ییٚلہِ زٕ ترٛےٚ رٮ۪تھ چھِ گُزران، دۄیہِ ترٛیٚیہِ ریٚتۍ چھُ، یِم نہ مسجد منٛز چھِ نکاح آسان پرنٲومٕتۍ، یِم نہ سخ دیندٲری چھِ آسان ہٲومٕژ، دۄیہِ ترٛیٚیہِ ریٚتۍ چھِ پتہٕ انڈایریکٹلی أمِس کورِ ونان، دپان چھِس، مٲلِس ہے کرِہکھ فون، اگر بستر جوڑا انہِ ہے، پانسٕے روزِ ہے، پانسٕے روزِ ہے۔ اگر LCD تہِ انہِ ہے، پانسٕے روزِ ہے۔ اگر بیڈ انہِ ہے، پانسٕے روزِ ہے، پراپرٹی۔ دپان ترام تہِ گژھِ آسُن گرس۔ اگر ترام بانہٕ جوڑا تہِ سوزی، اگر فلٲنۍ چیٖزا تہِ سوزی، فستٲنۍ چیٖزا تہِ سوزی، یِہوٚے گوٚوا قولوا قولا سدیدا؟ قولوا قولا سدیدا گوٚو، تُہۍ چھِو ہلم دٲرِتھ گٔمٕتۍ کورِ مٲلِس، دوٚپمُت چھِتھس مےٚ دِ کوٗر، أمۍ دِژ کوٗر، it is ultimate and is also enough۔ یہِ چھُ کٲفی۔ امہِ پتہٕ چھُنہٕ أمِس بیٚیہِ کانٛہہ چیٖز دِنٕچ ضروٗرت۔ ژےٚ چھُتھس ووٚنمُت کوٗر، أمۍ دِژ کوٗر، 50 ؤرین رٔچھِن، پننہِ کرٛیٚہنہِ مازُک اکھ حصہٕ کوٚڑُن الگ تہٕ یہِ دِژٕن گوٚبرٕ مٲلِس۔ گوٚبرٕ مٲلِسٕے چھِ پتہٕ شُکرانٕچ دعوت کرٕنۍ، گوٚبرٕ مٲلِسٕے چھُ مہر دیُن، أمۍ سٕے چھِ شُکرانٕچ دعوت کرٕنۍ، أمۍ سٕے چھُ کورِ مٲلِس پرٛژھُن، وَلہٕ آز چھِ مےٚ شُکرانٕچ دعوت، مےٚ دیُت بیٛاکھ بٲژ ذاتِ پاکہِ حضرتِ اللہ۔ رۄب دپان، یہِ پنُن قول و قرار کٔرۍزیو برابر، پنٕنۍ کمٹمنٹ تہٕ ایگریمنٹ کٔرۍزیو برابر۔ یصلح لکم اعمالکم، تیٚلہِ کرٕ بہٕ تُہنٛدٮ۪ن اعمالن تہِ اصلاح، ویغفر لکم ذنوبکم، بیٚیہِ کرٕ تُہنٛدٮ۪ن گۄناہن تہِ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما، یُس اطاعت کرِ وۄنۍ رۄبس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی وۄنۍ بٔڑ کامیٲبی۔ پروردگار رۄبہ، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر خۄشحٲلی عطا، یِمن کر ڈیکہٕ پوٗرٮ۪ر عطا۔ یِم وٕنکیٚنس بے نکاح، یِم پرٛاران چھِ نکاح خٲطرٕ، تِمن کر نیک جوڑٕ عطا۔ یتھ نکاحس منٛز کر خیر و برکت عطا، یِمن کر کامیٲبی تہٕ کامرٲنی ہٕنٛدۍ لمحات عطا۔ یِمن کر اصل لمحات عطا، یِہنٛدِ مَرِ یِم تہِ انہکھ تِم أنزکھ اولادِ صالح، سانٮ۪ن اولادن کر ہدایت، تِم تھاوُکھ سانٮ۪ن چشمن ہُنٛد شہجار۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر، سٲنۍ نوتوٲنی کر درگُزر۔ پروردگارا، اسہِ سارنٕے مسلمانن کر یتھ دُنیاہس اندر عزت و وقار عطا، مسلمانن ہٕنٛز پریشٲنی کر دوٗر، عالم اسلامٕچ پریشٲنی کر دوٗر، کٔشیٖرِ ہٕنٛز پریشٲنی کر دوٗر۔ پروردگار، رحمت باران کر نٲزِل، رحمت باران کر نٲزِل، رحمت باران کر نٲزِل۔ سانٮ۪ن باغاتن کر برکت، سٲنِس فصلس کر رٲچھ، نرِ مٔزوٗرن، عیال بارن، تاجر پیشن کر پنٕنۍ رٲچھ۔ آمین یا رب العالمین۔ گزٲرِش کرو لڑکی ہٕنٛدِ طرفہٕ برادر محترم، یِہُنٛد وکیل شاہد احمد پنڈت صٲب ولد علی محمد پنڈت صٲب، ساکن آزاد پورہ، انچی ڈورہ، اسلام آباد۔ رب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ چھِ أسۍ شائستہ جان سُنٛد نفس شاہد احمد تانترے ولد مشتاق احمد تانترے، ساکن تانترے پورہ، انچی ڈورہ، اسلام آباد سٕنٛدِس نفسس اندر بعوض مہر بصورت نقد و زیورات 1,80,000 رۄپیہِ بخشان۔ گوٚبُر میون شاہد صٲب، تُہۍ چھِو بخشان یِمن؟ تُہۍ چھِو بخشان یِمن؟ تُہۍ چھِو بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالرشید گنایی صٲب، غلام محمد پنڈت صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو شاہد گوٚبرس گُزٲرِش، شاہد احمد تانترے صٲب ولد مشتاق احمد تانترے صٲب، ساکن تانترے پورہ، انچی ڈورہ، اسلام آباد۔ رب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدن شہادت سۭتۍ، باقی مسلمانن حاضری اندر چھِ أسۍ شائستہ جان و نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ نفسہٕ خٲطرٕ شائستہ جان و نفس قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ وصلی اللہ علی النبی نبینا محمد وآلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔